دَپُن، ژٕ کٔرۍ زٮ۪م مغفرت، کینٛہہ ما گژھی کم۔ رۄبا، ژٕ کٔرۍ زٮ۪م مغفرت، کینٛہہ ما گژھی کم۔ سٮ۪ٹھاہ وۄمید چانے رحمت چھم، سٮ۪ٹھاہ وۄمید چانے رحمت چھم۔ مگر مناجات ونن وول کوٗتاہ چھُ زانن وول اوسمُت۔ دوٚپنس، سہل سکرات کٔرۍ زٮ۪م، تھٲوِ زٮ۪م مِنت۔ مرُن چھُم نا عرشہِ والٮ۪ن، مرُن چھُم نا۔ اَمہِ ساتہٕ دُعا کوٚر محمد رسول اللہ۔ دوٚپُن، اللهم أعني على غمرات الموت وسكرات الموت۔ عائشہ فرماوان، میونُے سیٖنَے مُبارک اوس، ییٚلہِ سارنٕے ازواجِ مطہراتن اجازت ہیوٚتُکھ، ہے میانیو گرٕ واجنیو، اے اُمت چو ماجو، کینٛہہ روٗز نہٕ سکت، حُجرٕ پتہٕ حُجرٕ پھیرنس محمد رسول اللہ صلی اللہ علیہ۔ حقوٗق چھِم تُہنٛدۍ، مگر سکت چھِم نہٕ کینٛہہ۔ دیٖوہوم اجازت، چھُم تُہُنٛد اجازت۔ کیٛاہ حض اجازت؟ وۄنۍ گُزارا یِم لمحات عائشہ تہٕ صدیقہ رضی اللہ تعالیٰ عنہا سٕنٛدِس حُجرس اندر۔ اجازت حض۔ دپان، میونُے سیٖنَے مُبارک ٲخری لمحات گُزارن میٲنِس سیٖنَے مُقدسس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، تیٖژ آیہِ سختی، تیوٗت اوس تکلیف خطرناک۔ دپان، بار بار چھِ پننہِ زبٲنۍ مُبارکہٕ پران یہِ دُعا، اللهم أعني على غمرات الموت وسكرات الموت۔ مدد چھُے منگان، سہل کٔرزٮ۪م موت کہِ غمہٕ تہٕ موت چہِ سختی نِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نعت خوان کیٛاہ چھُس ونان؟ سہل سکرات کٔرزٮ۪م، تھٲوِ زٮ۪م مِنت، بشارت رحمت چی از باغِ جنت۔ کوٚرتھم تے یہِ مرحلہٕ سہل، مگر وۄنۍ چھُ بیٛاکھ مرحلہٕ۔ کیٛاہ؟ نکیرو منکرن ہٕنٛدِس جوابس۔ تِم یِنم پرٛژھنہِ، تِم کرنم ژور سوال۔ مول نیرم واپس، موج نیرم واپس، بوے نیرم واپس، پِتٕر نیرم واپس، کُنُے زوٚن آس قبرِ اندر۔ زیادٕ کھۄتہٕ زیادٕ بیہن أڑِس گنٹس، زیادٕ کھۄتہٕ زیادٕ بیہن یوٚتام اوٗنٹہٕ سٕنٛدِس پھیٚکِس برابر کٔنۍ تھاینم کلہٕ کہِ طرفہٕ نشان۔ بس یُتُے، یُتُے ہٮ۪کو نشان تھٲیِتھ۔ یہِ دلیل کتہِ؟ یہِ دلیل عثمان بن مظعون سٕنٛدِس مرنس پٮ۪ٹھ میلان۔ عثمان بن مظعون، سٲری پٔرِو رضی اللہ تعالیٰ۔ یہِ گوٚو تاریخس اندر 14ہِم مسلمان۔ کٔژِم مسلمان؟ 14ہِم مسلمان۔ راوی کران بیان، ییٚلہِ یہِ گُزریو، مےٚ وٕچھ زن تہِ آسمان روٗد وسان، یوٗتاہ اوس چشمانِ مبارکو اشکِ مبارک ہاران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ مگر ییٚمہِ ساتہٕ وۄنۍ دفن کرنہِ نیوٗکھ، فرموکھ، أمۍ سٕنٛز قبرِ تھٲیزِہوم کٔنۍ نشان۔ کیٛاہ تھٲیزِہوم نشان؟ کٔنۍ ہٮ۪کو نشان تھٲیِتھ، پیوٗر ہٮ۪کو نہٕ لٲگِتھ، نہ، سند ہٮ۪کو نہٕ لٲگِتھ، نہ، یِم چیٖز نہٕ اجازت کینٛہہ۔ ہتہٕ حض نشان کیٛازِ تھاو؟ فرموکھ، یوٚتام زِندٕ روزِ محمد رسول اللہ صلی اللہ علیہ وسلم، یُس تہِ میانیو اہلِ بیتو منٛز گُزرِ، عثمان بن مظعون سٕنٛز قبرِ لرِ کرٮ۪کھ دفن محمد رسول اللہ صلی اللہ علیہ۔ کٔرِکھ زٕ، اکھ کٔرٕکھ پنٕنۍ کوٗر رقیہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرموس، پننِس سلفہٕ سٕنٛدِس قبرِ لرِ کٔرِو دفن محمد رسول اللہ۔ بیٚیہِ کوٚرُکھ پنُن 18 رٮ۪تُن اولاد، ییٚمِس ناو اوس ابراہیم، سٲری پٔرِو رضی اللہ تعالیٰ۔ ابراہیمس تہِ دوٚپُکھ، چچا جانس برونٛٹھ کنہِ کٔرِو دفن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نشان تھووُکھ، درٛاے یِم۔ مگر حساب چھُم کُنسٕے زٔنِس۔ وۄنۍ اگر یِم مراحل چھِ کرٕنۍ سہل تہٕ آسان، تیٚلہِ کیٛاہ چھُ کرُن؟ نضر اللہ امرأ سمع منا شیئا، تر و تازہ تھٲینَے پروردگار، خۄشک کھرم تھٲینَے پروردگار۔ علماء کوٚر بیان، یِتھِس صاحبس چھُ بُجر یُن واریاہ کم چانسز۔ یاد تھٲیِو، أمۍ سُنٛد بُتھ باسِوٕ تۄہہِ ہمیشہِ جوان۔ کرکھ نا یہِ دعا ییٚمہِ جمٲژ ہٕنٛدِ حق تہِ قبول؟ نضر اللہ امرأ سمع منا شیئا، سمع منا حدیثا۔ امہِ پتہٕ فبلغہ کما سمعہ۔ خوش قسمت جماعت۔ بوٗزُکھ، پتہٕ کوٚرُکھ امیُک تبلیغ۔ یِتھ پٲٹھۍ مبارکی صٲبس نِش ٲسۍ بوزان واریاہ۔ یہِ گژھِ بناوُن زندگی ہُنٛد معموٗل۔ اصل چھِ دانا انسان یِم چیٖز انان ضبطِ تحریرس منٛز، ییٚلہِ نوٚو چیٖز گژھِ بوزُن۔ کیازِ یہِ چھُ عربی پھرٛیز، قیدوا العلم بالکتابہ۔ علم گژھِ کرُن قٲد لیکھنہٕ سۭتۍ۔ علم کمہِ سۭتۍ گژھِ قٲد کرُن؟ ییٚلہِ تہِ واز بوزِ، ییٚلہِ تہِ جمعہ بوزِ، ییٚلہِ تہِ اجتماع بوزِ، یۄس تہِ نٔو کتھ بوٗزِو، ڈایری گژھِ کرٕنۍ مینٹین۔ یورٕ گٔژھِتھ گژھن تِم نکات رایٹ ڈاوُن کرٕنۍ، تِم گژھن لیکھٕنۍ۔